چِٹھی شروٗع گٔمٕژ، اور تاکہِ یَتھ اُمتِ مرحوٗمس تہِ آو حُکُم کرنہٕ، تۄہہِ چھو قۄربٲنی کرٕنۍ۔ مگر سانہِ قۄربٲنی چھُ خاص تعلق حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ قۄربٲنی سۭتۍ، یُس اکھ عجیٖب و غریٖب اکھ کٲم انجام دِژ حضرت ابراہیم علیہ الصلوۃ والسلامو، پنُن اولاد لِٹووُکھ۔ تہٕ یتھ سانہِ قۄربٲنی چھِ تٔتھۍ سۭتۍ واسطہٕ۔ تہٕ اس لیے چھِ واریاہ فضیلت یافتہ۔ حضرت رسول پاک علیہ الصلوۃ والسلامو چھِ ییٚمِچ واریاہ فضیلت بیان کٔرمٕژ۔ صحابہ کرامو کریاو سوال کہِ یا رسول اللہ صلی اللہ علیہ وسلم، ما هذه الأضاحي، یہِ قۄربٲنی کیٛاہ چھِ؟ امیُک مُدعا تہٕ مقصد کیٛاہ چھُ؟ حضرت چھُکھ جواب فرماوان، سنة أبيكم إبراهيم عليه الصلاة والسلام، یہِ قۄربٲنی ہسا چھُ حضرت ابراہیم علیہ الصلوۃ والسلامن ہُنٛد طریٖق، یہِ چھُ تِہنٛز عمل حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز۔ تِمو کوٚر سوال، قالوا فما لنا فيها يا رسول الله صلی اللہ علیہ وسلم، اے سانہِ حبیب، اسہِ کیٛاہ میلہِ اتھ قۄربٲنی منٛز؟ اگر أسۍ یہِ جانور ذبح کرہون، اگر أسۍ قۄربٲنی کرو، اسہِ کیٛاہ میلہِ؟ حضرت چھُکھ جواب دِوان کہِ بكل شعرة حسنة، ہر اکہِ مستہٕ وال بدلہٕ میلِو اکھ ثواب تۄہہِ۔ ییٖتیٛاہ تہِ جیٚتھۍ وال تہٕ ییٖتیٛاہ تہِ مستہٕ وال أمِس قۄربٲنی پٮ۪ٹھ آسن، ہر اکہِ مستہٕ وال بدلہٕ اکھ اکھ ثواب تۄہہِ۔ تِمو کوٚر بیٛاکھ سوال، قالوا فالصوف يا رسول الله، حضرت، یُس یٔر وول جانور چھُ آسان، اون وول جانور چھُ آسان، تٔمِس چھُ واریاہ یٔر آسان جسمس پٮ۪ٹھ، تٔمِس متعلق کیٛاہ چھُو تُہۍ ارشاد فرماوان؟ حضرت چھُکھ فرماوان، بكل شعرة من الصوف حسنة، ہر اکہِ یٔر وال بدلہٕ تہِ میلہِ میٲنِس اُمتیَس اکھ ثواب۔ یعنی سُہ یٔردار جانور ٲسِن، تیٚلہِ تہِ میلہِ اکھ اکھ ثواب اکہِ یٔر وال بدلہٕ، اور سُہ جیٚتھۍ وول جانور ٲسِن، تیٚلہِ تہِ میلہِ اکھ ثواب۔ تہٕ یتھ چھُ واریاہ فضیلت نبی پاک علیہ الصلوۃ والسلامو بیان کٔرمٕژ۔ أکِس رِوایتس منٛز چھُ فرمووُکھ، وإنه ليأتي يوم القيامة، یُس یہِ قۄربٲنی ہُنٛد جانور چھُ، یہِ ہسا یی قیامتٕکۍ دۄہ، بقرونها وأشعارها وأظلافها، پنٕنۍ ہینٛگ ہٮ۪تھ یی، پنٕنۍ کھُر ہٮ۪تھ یی، اور بیٚیہِ پنُن جتھ تہٕ پنُن مس ہٮ۪تھ یی۔ امیُک معنی گوٚو، امیُک ثواب تہِ میلِوٕ۔ یُس قۄربٲنی ہُنٛد ہینٛگ چھُ، سُہ گژھِ نہٕ ضایع کینٛہہ، تمیُک ثواب تہِ میلہِ، تِہنٛدِ جتھِ ہُنٛد ثواب تہِ میلہِ، تِہنٛدٮ۪ن کھُرن ہُنٛد ثواب تہِ میلہِ۔ عام متن یِم چیٖز ضایع چھِ گژھان قۄربٲنی ہٕنٛدۍ، مثلاً انسان چھُ ہینٛگ ژھٕنان ترٲیِتھ، یا یہِ مس اور یہِ جتھ چھُ ژھٕنان ترٲیِتھ، کھُر چھُ ژھٕنان ترٲیِتھ۔ بسا اوقات چھُ انسان سمجھان کہِ ماز لوٚگ بکار، پانہٕ کھیوٚو، غریٖبن دیُت، رشتہٕ دارن ہمساین بٲگروو، اور اس لیے امہِ بدلہٕ میلہِ مےٚ ثواب۔ تہٕ یِہوٚے اشکال چھُ دوٗر کران رسول پاک علیہ الصلوۃ والسلام۔ میانہِ اُمتیو، تُہۍ سمجھزیو نہٕ یہِ کینٛہہ کہِ یُس چیٖز قۄربٲنی ہُنٛد بکار لوٚگ، تٔتھۍ بدلہٕ میلہِ ثواب، بلکہِ یِم چیٖز قۄربٲنی ہٕنٛدۍ ضایع تہِ گٔے، تِہُنٛد ثواب گژھِوٕ نہٕ ضایع کینٛہہ، تِم تہِ یِن پگاہ قیامتٕکۍ دۄہ حٲضِر کرنہٕ، تمیُک اجر و ثواب تہِ میلِوٕ تۄہہِ۔ اس لیے فرمووُکھ کہِ وُنہِ چھُ آسان أمِس قۄربٲنی ہُنٛد خوٗن زٔمیٖنَس پٮ۪ٹھ گِرنَے، اور تَمہِ برونٛٹھ چھُ اللہ تعالیٰ ہن قبوٗل آسان یہِ کوٚرمُت۔ فطيبوا بها نفسا، اس لیے ٲسۍزیو خۄش دِلی سان، طیب نفسہٕ سان قۄربٲنی فرماوان۔ اَتھ منٛز گژھِ نہٕ کانٛہہ سُستی تہٕ کانٛہہ کاہلی کَرٕنۍ کینٛہہ۔ حضرت فاطمۃ الزہراہس فرمووُکھ، اے فاطمہ، ژٕ اَن پنٕنۍ قۄربٲنی یوٗرۍ اور پننہِ قۄربٲنی نِش روز کھڑا، اس لیے کہِ وُنہِ چھُ آسان أمِس قۄربٲنی ہُنٛد خوٗن زٔمیٖنَس پٮ۪ٹھ گِرنَے۔ اللہ تعالیٰ ہن چھِ آسان تَمہِ برونٛٹھٕے گۄناہ معاف کٔرمٕتۍ، یعنی چٲنۍ گۄناہ کَرِ اللہ تعالیٰ تَمہِ برونٛٹھٕے معاف۔ حضرت فاطمہ ہن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ خصوٗصیت، یہِ فضیلت چھا خٲلی اہلِ بیتن سۭتی یوت؟ یُس یہِ تُہۍ یہِ فضیلت بیان کران چھُو کہِ جانور سُنٛد خوٗن آسہِ وُنہِ زٔمیٖنَس پٮ۪ٹھ گِرنَے اور تَمہِ برونٛٹھ آسہِ اللہ تعالیٰ ہن تٔمۍ سٕنٛدٮ۪ن گۄناہن معاف کوٚرمُت، یہِ چھا خٲلی اَسہِ اہلِ بیتن سۭتۍ، نبی سٕنٛدِس گھرانس سۭتۍ، کِنہٕ سارنٕے مُسلمانن سۭتۍ چھُ عام؟ حضرت چھُس فرمان، نہ نہ فاطمہ، یہِ چھُنہٕ خٲلی أمِس اہلِ بیتن سۭتی یوت یہِ فضیلت کینٛہہ، یہِ ہسا چھِ ہر مُسلمانس سۭتۍ وابستہٕ۔ یُس مُسلمان تہِ قۄربٲنی کرِ، وُنہِ آسہِ تٔمِس قۄربٲنی ہُنٛد ماز زٔمیٖنس پٮ۪ٹھ گِرنَے، اللہ تعالیٰ ہن آسن تٔمۍ سٕنٛدۍ سٲری گۄناہ معاف کٔرمٕتۍ۔ مگر مراد چھِ صغیرہ گۄناہ، لۄکٕٹۍ گۄناہ آسن اللہ تعالیٰ ہن معاف کٔرمٕتۍ۔ تہٕ بہرحال، یتھ چھُ واریاہ فضیلت، واریاہ احادیث چھِ یِمن منٛز فضیلت بیان کٔر حضرت رسول پاک علیہ الصلوۃ والسلامو کہِ قۄربٲنی کِژھ گژھِ آسٕنۍ، امِچ فضیلت کیٛاہ چھُ، امیُک ثوابہ کیٛاہ چھُ۔ سمنوا ضحاياكم، تُہۍ ٲسۍزیو پننہِ قۄربٲنی موٹی تازی انان، یعنی فربہ جانور گژھِ انُن۔ فإنها على الصراط مطاياكم، اس لیے کہِ قیامتٕکۍ دۄہ چھِ یہِ تُہنٛز سوارِ بنن واجنہِ۔ سوارِ بننُک معنی کہِ آسٲیِش گژھِ امہِ قۄربٲنی ذٔریعہٕ پُل صراط پار کرنس، سہوٗلت گژھِ پار کرنس۔ تہٕ بہرحال مےٚ کوٚر عرض کہِ یِم چھِ کینٛہہ فضائل یِم بیان فرمٲے رسول پاک علیہ الصلوۃ والسلامو۔ امہِ مزید تہِ چھِ واریاہ فضائل تہٕ تۄہہِ آسنو بوٗزمُت۔ اور بظٲہر چھُ باسان کہِ سانہِ نوگام کٮ۪ن چھُنہٕ زیادٕ شوق و ذوق کینٛہہ۔ أڑۍ چھِ ہُمن وٕچھان کُس صاحب آو تہٕ کُس درٛاو۔ اورٕ کیٛاہ اوس کرنُے، فی الحال بوزو أسۍ کیٛاہ اوس مولوی صٲب ونان اور امہِ بعد وٕچھو کُس آو تہٕ کُس نہٕ آو۔ فی الحال بوٗزِو تُہۍ، یہِ مزاج گژھِ نہٕ تھاوُن کینٛہہ پتھ کُن بار بار، بار بار وٕچھُن۔ مےٚ چھُ جوڑ وۄتھان بیان کرنہٕ سۭتۍ۔ اس لیے گژھِ، مےٚ کریٛاو پٔتمہِ لٹہِ تہِ عرض، یِم آیہِ تِم گژھن پتہٕ ہماتن بوزٕنۍ تاکہِ فٲیدٕ واتہِ۔ وۄنۍ ییٚلہِ آیہِ کینٛہہ ہٮ۪تھ گژھو یِنۍ، اگر اکوے مسلہٕ تہِ یاد روزِ، 100 رکٲژ نفل ثواب، رکعتن ہُنٛد ثواب میلہِ۔ اکھ باب روزِ مسائلن ہُنٛد یاد، 1000 رکٲژ نماز پرنُک ثواب میلہِ۔ یہِ چھُ یوٗتاہ بٔڑ بار فضیلت تھاوان بوزُن تہِ، کم سے کم بوزوٕے۔ وۄنۍ دپان أڑۍ، نہ حظ، اسہِ نہ چھُ قربٲنی کرنٕے، نہ چھُ اسہِ ارادٕے کوٚرمُت اور نہ چھُ اسہِ کرنٕے زانٛہہ، تہٕ وۄنۍ کتھ چھُ اسہِ مولوی صٲبُن تقریر بوزُن؟ کم سے کم بوزو، کُنہِ ساتہٕ ما سون دل ما ہیٚلہِ اور اللہ تعالیٰ ما کرِ اسہِ تہِ قبول تہٕ أسۍ تہِ ما لاگو قربٲنی کرٕنۍ۔ اس لیے گژھِ کم سے کم بوزنُک مزاج تھاوُن۔ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ اکھ چھِ یِم فضائل، مگر بہرحال یِمو حضراتو وۄنۍ ارادٕ کوٚر قربٲنی کرنُک، یِمن ارادٕ چھُ یا اوٚنمُت چھُکھ جانور، تہٕ پتہٕ چھِ مسائلو سۭتۍ قربٲنی درست گژھان۔ فضائلو سۭتۍ چھُ شوق و ذوق پٲدٕ گژھان کہِ وَلہٕ سا بہٕ تہِ کرٕ قربان، بہٕ تہِ وۄتھٕ، بہٕ کیازِ بیٚہمہٕ پتھ، ییٚلہِ یوٗت ثواب چھُ، پتہٕ کتھ لگہِ مےٚ یہِ دُنیا، یہِ مال و دولت کتھ لگہِ مےٚ، ییٚلہِ نہٕ میٲنِس آخرتس بکار لگہِ۔ تہٕ بہرحال ییٚلہِ شوق و ذوق پٲدٕ چھُ گژھان، امہِ بعد چھِ آسان مسائلن ہٕنٛز حاجت۔ مسائل چھِ آسان ضروٗرت کہِ کٔمۍ کِتھ پٲٹھۍ چھِ وۄنۍ یہِ قربٲنی کرٕنۍ اور وۄنۍ کِتھ پٲٹھۍ بنہِ میانہِ اجرُک باعث یہِ قربٲنی۔ اس لیے چھُ مختصر وقت روٗدمُت تہٕ یِمن کینٛژن منٹن کرو قربٲنی ہٕنٛدۍ مسائل مختصراً بیان۔ قربٲنی منٛز کٕم کٕم جانور چھِ لگان، یہِ چھُ یاد تھاوُن۔ موٗش تہٕ موشہٕ کوٚٹ لگہِ، گاو تہٕ داند لگہِ، اوٗنٹ تہٕ اوٗنٹنی لگہِ، ژھاوٕج تہٕ ژھاوُل لگہِ، گٔب تہٕ کٹھ لگہِ اور بیٚیہِ دُمبا، تٔمۍ سُنٛد مذکر تہِ تہٕ مؤنث تہِ۔ یِمن شٮ۪ن قٕسمن ہٕنٛدۍ جانور ہیٚکہِ انسان قربٲنی منٛز استعمال کٔرِتھ۔ بیٚیہِ کرٕ بہٕ عرض، اوٗنٹ تہٕ اوٗنٹنی، گاو تہٕ داند، موٗش تہٕ موشہٕ کوٚٹ، گٔب تہٕ کٹھ اور ژھاوٕج تہٕ ژھاوُل اور بیٚیہِ دُمبا۔ واریاہ دپان، نہ حظ، موٗش لگیا قربان؟ اکھ موشہِ منٛز کیٛاہ پریشٲنی چھِ؟ دپان، نہ حظ، یہِ نَے چھِ حدیثس منٛز ثٲبتٕے، واریاہ چھِ یِم شوشہٕ ترٛاوان، حدیثس منٛز چھُنہٕ ثٲبتٕے۔ یہِ نَے اوسُے عربُک جانور تہٕ أمۍ سٕنٛز قربٲنی کتہِ آسہِ ثٲبت؟ موٗش چھَنہٕ عربُک جانور کینٛہہ۔ ییٚلہِ نہٕ سُہ عربُک جانور، تٔمۍ سٕنٛز قربٲنی کتہِ آسہِ ثٲبت؟ یُس جانور چھُیی نہٕ تتیُک، تٔمۍ سٕنٛز قربٲنی کتہِ آسہِ رسول پاک علیہ الصلوۃ والسلامو کٔرمٕژ؟ ہاں، ییٚلہِ پتہٕ صحابہ کرام اور امتٕکۍ اکابرین اور اسلاف دوٗر دوٗر تام پھٔہلے، ییٚلہِ ایٖمانٕچ ہوا دوٗر دوٗر تام پھٔہلے، اسلام دوٗر دوٗر تام پھٔہلیو، یِمن علاقن منٛز یہِ جانور لبنہٕ اوس یِوان، تمہِ دۄہ کیو اسلافو، تِمو علماو تہٕ تابعینو، صحابہ کرامو وُچھ کہِ یہِ موٗش، یہِ کٔمِس جانورس سۭتۍ رلاوہون أسۍ؟ اور تِمو نیوٗ فٲصلہٕ کٔرِتھ، تمام امتُک اجماعی فٲصلہٕ چھُ، اتفاقی فٲصلہٕ چھُ تمام امتُک کہِ الجاموس بمنزلۃ البقر، یۄس یہِ موٗش چھِ، یہِ ہسا چھِ گایہِ ہٕنٛدِس درجس منٛز۔ یعنی گایہِ ہُنٛد اکھ قٕسم چھُ، نوع من البقر چھُ بعضن کتابن منٛز لیکھِتھ کہِ یہِ ہسا چھُ گایہِ ہُنٛد اکھ قٕسم۔ یِتھ پٲٹھۍ گاو قربان کرٕنۍ چھِ اتفاقاً جٲیز، یِتھے پٲٹھۍ موٗش قربان کرٕنۍ تہِ چھِ اتفاقاً جٲیز۔ وۄنۍ دپ نہ حظ، ثٲبتٕے چھَنہٕ۔ دپُس، أمۍ سُنٛد ماز حلال آسُن کتہِ چھُ ثٲبت؟ أمۍ سُنٛد دۄد حلال آسُن کتہِ چھُ ثٲبت؟ یِم چیٖز تہِ چھِنہٕ ثٲبت کینٛہہ۔ اگر کانٛہہ وۄنۍ قربٲنی چھَنہٕ أمۍ سٕنٛز ثٲبت کینٛہہ، دپوکھ أمۍ سُنٛد کٕہٕنۍ چیٖز چھُنہٕ ثٲبت، تیٚلہِ چھِ یہِ حرام سمجھِنۍ یہِ موٗش۔ اس لیے کہِ نہ چھُ مازٕے أمۍ سُنٛد حلال آسُن ثٲبت اور نہ چھُ دۄدٕے حلال آسُن ثٲبت۔ أسۍ چھِ دۄد تہِ استعمال کران، أسۍ چھِ ماز تہِ استعمال کران۔ کتھ وجہس پٮ۪ٹھ؟ یُس امت کیو علماو اکھ اجماعی فٲصلہٕ کوٚر اور پرٛانیو حضراتو یُس اجماعی فٲصلہٕ کوٚر، یہِ ہسا چھُ گایہِ ہُنٛد اکھ قٕسم اکھ۔ اس لیے یِتھ پٲٹھۍ گایہِ ہُنٛد دۄد حلال، گایہِ ہُنٛد ماز حلال، گایہِ ہٕنٛز قربٲنی حلال، یِتھے پٲٹھۍ أمِس موشہِ ہُنٛد دۄد تہِ حلال، أمۍ سٕنٛز قربٲنی تہِ حلال، أمۍ سُنٛد ماز تہِ حلال۔ سمجھ آو؟ اس لیے کہِ یہِ چھُ کٔمِس سۭتۍ رلان؟ یہِ چھُ گایہِ سۭتۍ رلان۔ تہٕ بہرحال یِم گٔے یِم تِم جانور یِم أسۍ قربٲنی منٛز ہٮ۪کو قربان کٔرِتھ۔ وۄنۍ چھِ یِہٕنٛز وٲنٛسہٕ، یِم بٔڑۍ جانور چھِ، اوٗنٹ تہٕ اوٗنٹنی، تِم گژھن مُکمل 5 وُہٕرۍ آسٕنۍ۔ 5 ؤرین گژھِ نہٕ اکھ دۄہ کہِ اکھ گنٹہٕ تِمن کم آسُن کینٛہہ۔ ییٚمہِ دۄہ سُہ جانور قربان کرون، تمہِ دۄہ گژھِ تٔمۍ کم از کم شیٚیمِس ؤریس منٛز قدم ترٛوومُت۔ پتہٕ گوٚو گاو تہٕ داند، موٗش تہٕ موشہٕ کوٚٹ، یِم گژھن 2 وُہٕرۍ آسٕنۍ۔ اگر 2 ؤرین اکھ گنٹہٕ تہِ پر آسہِ، یِم لگن نہٕ قربان کینٛہہ۔ واریاہ دَپان دَنٛد نہ حظ چھِ أمِس آمٕتۍ کینٛہہ یا دَنٛد چھِ أمِس۔ تہٕ دَنٛدَن ہُنٛد چھُنہٕ شریعت اعتبار کران کینٛہہ۔ شریعتن ووٚن کہِ وٲنٛس وٕچھِو تُہۍ، اگر دوٗر چھُ یہِ موش تہٕ موشہٕ کٔٹۍ، گاو تہٕ داند، تیٚلہِ ہسا لگہِ یہِ قۄربان۔ أمِس اکھ دَنٛد ٲسۍتن یا ترٛےٚ دَنٛد ٲسۍتن، دَنٛدَن ہُنٛد چھُنہٕ اعتبار کینٛہہ۔ وۄنۍ چھُ تجرُبہٕ کارن اکھ تجرُبہٕ دَپان، دوٗرِ چھِ آسان زٕ دَنٛد، ترٛوٗرِ چھِ آسان ترٛےٚ دَنٛد۔ بہرحال، دَنٛد چھِنہٕ وٕچھِنۍ کینٛہہ، اَصٕل کیٛاہ چھِ وٕچھِنۍ؟ اَصٕل چھِ وٲنٛس وٕچھِنۍ، عُمر وٕچھِنۍ۔ اگر یہِ عُمرِ برابر اوس جانور، پَتہٕ اَکوے دَنٛد ٲسِن تہٕ یہِ لَگہِ۔ اگر نہٕ عُمرِ اوس برابر کینٛہہ، تیٚلہِ اگر أمِس دۄیو بجایہِ ترٛےٚ دَنٛد آسن، تیٚلہِ تہِ لَگہِ نہٕ یہِ کینٛہہ۔ پَتہٕ گٔے باقٕے ہُم جانور لۄکٕٹۍ، ژھاوٕج تہٕ ژھاوُل، گٔب تہٕ کَٹھ اور بیٚیہِ دُمبا، تِم گژھن مُکمل وٲرشِنۍ آسٕنۍ۔ ہا، اگر گٔب تہٕ کَٹھ یا دُمبا تیوٗت فربا چھُ، تیوٗت تازٕ جانور چھُ اور تیوٗتاہ بوٚڑ چھُ گوٚمُت، اگر یہِ وٲرشِنٮ۪ن سۭتۍ ترٛاوہون، شریعتُن بعد چھُ یہِ وٲرشِنٮ۪ن سۭتۍ برابر باسان، أمِس منٛز چھُنہٕ کانٛہہ امتیاز باسان کینٛہہ، یہِ چھُنہٕ لۄکُٹ باسان کینٛہہ، تیٚلہِ لگہِ یہِ کَٹھ یا دُمبا شریعتُن بعد تہِ قۄربان۔ مگر شرط چھُ، یہِ گژھِ تیوٗتاہ بوٚڑ آسُن، وٲرشِنٮ۪ن منٛز گژھِ نہٕ أمِس کانٛہہ فرق محسوٗس گژھٕنۍ کینٛہہ۔ یہِ چھُ حضرت جابر رضی اللہ عنہ سٕنٛز رِوایت مسلم شریفس منٛز۔ تہٕ اگر شریعتُن لۄکُٹ اوس، تیٚلہِ لگہِ نہٕ یہِ قۄربان کینٛہہ، کوٗتاہ تہِ بوٚڑ ٲسۍتن تیٚلہِ۔ تہٕ یِم گٔے یِہٕنٛزٕ وٲنٛسہٕ۔ البتہ ژھاوٕج گژھِ مُکمل وٲرشِنۍ آسٕنۍ، تٔمِس چلہِ نہٕ شریعتُن بعد کینٛہہ، مُکمل وٲرشِنۍ گژھِ ژھاوٕج آسٕنۍ۔ وۄنۍ چھُ کُس کُس آب چھُ، ییٚمہِ آبہٕ کہِ وجہ سۭتۍ جانور قۄربان ہٮ۪کون نہٕ کٔرِتھ کینٛہہ۔ فقہا چھُ فرماوان، اگر آب واریاہ اوس جانورس منٛز، واریاہُک دارمدار چھُ تِہٲیِس پٮ۪ٹھ، یعنی اگر اَکہِ تِہٲیی کھۄتہٕ زیادٕ آب اوس جانورس منٛز، تیٚلہِ لگہِ نہٕ سُہ قۄربان کینٛہہ۔ مثلاً لٔٹ چھِ أمِس اَکہِ تِہٲیی کھۄتہٕ زیادٕ ژھیٚنمٕژ، یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ تِہٲیی ہُنٛد معنی، مثلاً اگر أمِس جانورس 3 فُٹ دُمب ٲس، تہٕ اکھ تِہٲیی گوٚو 1 فُٹ۔ اگر 1 فُٹ کھۄتہٕ زیادٕ پہم أمِس ژھیٚنمٕژ چھِ، یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ یِتھَے پٲٹھۍ کَن چھُس ژھیوٚنمُت تِہٲیی کھۄتہٕ زیادٕ، 6 آنٛچہِ اوسُس کَن، 2 آنٛچہِ کھۄتہٕ زیادٕ ژھیوٚنُس، یہِ لگہِ نہٕ وۄنۍ قۄربان کینٛہہ۔ وۄنۍ چھُس ٹیگ لگٲیِتھ، تَمہِ ٹیگ کہِ وجہ سۭتۍ چھِنہٕ کانٛہہ فرق پٮ۪وان واجِنۍ کینٛہہ۔ آسان چھِ یِمو ویٹرنری والیو لگمَن ٹیگ لگٲمٕتۍ، تَمہِ سۭتۍ چھُ لۄکُٹ مۄکُٹ اکھ زوٚد یِوان أمِس کرنہٕ، تَمہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ تہِ پریشٲنی۔ یہِ ٹیگ وول جانور ہٮ۪کون قۄربان کٔرِتھ، یا مختصر تٔر چھُ أمِس ووٚتھمُت تہٕ تَمہِ سۭتۍ تہِ گژھِ نہٕ کٕہٕنۍ تہِ فرق، یہِ جانور تہِ لگہِ قۄربان۔ یا پیدٲیشی اعتبار چھِنہٕ کٲنٛسہِ جانورس کَنٕے، یہِ چھُ بالکل کَنو روٚستُے زامُت، تہٕ یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ نہ حظ، أمِس نَے اورَے کَن ٲسۍ، اَدٕ اورَے ٲسِس نہٕ کَن، یہِ چھُ تیٚلہِ تہِ آبدار جانور، أمِس بعد میں ژھیٚنہِ ہا یا اورَے ٲسِس نہ۔ یُس یہِ کَن چھُ، یہِ چھُ مین آرگنو منٛز اکھ آرگنا، یہِ چھُ جانور سُنٛد اکھ خصوٗصی پارٹ۔ اَمہِ ورٲے یہِ جانور چھُنہٕ صحیح سالم کینٛہہ، یہِ چھُ آبدار جانور یِوان تصور کرنہٕ۔ معلوم سپدیو، أمِس بعد میں کَن ژھیٚنہِ ہا یا اورَے ٲسۍ ہا ژھیٚنمٕتۍ، یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ اگر زٮ۪و ٲسٕس ژھیٚنمٕژ تِہٲیی کھۄتہٕ زیادٕ، یہِ جانور تہِ لگہِ نہٕ قۄربان کینٛہہ۔ ہٮ۪نٛگ آسہِ درٛامُت کٲنٛسہِ، اکھ گوٚو ہٮ۪نٛگُک سُہ کھول نیرُن پٮ۪ٹھٕ، بیٛاکھ گوٚو جڑٕ سانٕے ہٮ۪نٛگ پھُٹُن۔ اگر جڑ ہٮ۪تھ أمِس جانورس ہٮ۪نٛگ پھُٹمُت چھُ، یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ بیٛاکھ گوٚو پیٚٹھِم سُہ کھول درٛاوُس، جڑ چھُ موجوٗد تہٕ یہِ جانور لگہِ قۄربان۔ یا کانٛہہ جانورس چھِ زیٖٹھ ہٮ۪نٛگ آسان، پتہٕ چھِس بسا اوقات أڑہن نِوان ژٔٹِتھ، تہٕ تَمہِ سۭتۍ تہِ گژھِ نہٕ کانٛہہ فرق، یہِ جانور تہِ لگہِ قۄربان۔ تیوٗتاہ کمزور آسہِ جانور، یہِ ہیٚکہِ نہٕ ذبح خانس تام پانہٕ پٔکِتھ کینٛہہ۔ حدیثس منٛز چھُ وَس آسٮ۪س ختم گٔمٕژ، تہٕ اَمیُک معنی گوٚو پٔکتھٕے چھُنہٕ ہٮ۪کان یہِ ذبح خانس تامَتھ، یہِ چھُ پکناوُن پٮ۪وان۔ تہٕ یوٗتاہ کمزور تہٕ لاغر جانور تہِ لگہِ نہٕ قۄربان کینٛہہ۔ اصل تازٕ قۄربان گژھِ آسُن۔ أتی کوٚر مےٚ یہِ روایت عرض کہِ حضرتو فرموو، "سمنوا ضحاياكم"، تُہۍ ٲسِو پننہِ قۄربٲنی موٹی تازٕ اَنان۔ فربا جانور أنِوُن، تازٕ جانور کٔرِوُن قۄربان، اس لیے کہِ یِہوٚے لگہِ پگاہ قیامتُک دۄہ بکار، اَمی ذٔریعہٕ میلہِ ثواب، یِہوٚے بنہِ سانہِ پُل صراط پار کرنُک اکھ سبب اکھ۔ تہٕ بہرحال یِم چھِ تِم آب، یِمو آبو کہِ وجہ سۭتۍ جانور قۄربان لگہِ نہٕ کینٛہہ۔ اگر بدل کانٛہہ کٲنٛسہِ سوال آسہِ، تِم ہیٚکن ٲخرس منٛز پرٛژھِتھ پتہٕ۔ فی الحال چھِ یِم خاص چیٖز عرض کرٕنۍ مےٚ، اور تِم تھٲیِو تُہۍ خصوٗصاً یاد۔ تہٕ وۄنۍ چھُ ذبح کِتھ پٲٹھۍ چھُ یہِ کرُن؟ یہِ چھُ جانور ذبح کرہون، أمِس چھِ ژور رگہٕ آسان۔ زٕ رگہٕ چھِ آسان، اکھ غذہٕچ رگ، بیٚیہِ گوٚو شاہ نٲلۍ، اور بیٚیہِ چھِ یِم ییٚمہِ سایڈٕ أمِس زٕ رگہٕ آسان، خوٗنچہِ زٕ رگہٕ۔ تہٕ یِم ژۄشوَے رگہٕ ژٹنہِ چھِ افضل تہٕ بہتر۔ یعنی ذبح کرن وول ییٚمہِ ساتہٕ ذبح کرِ، أمِس جانورس گژھن کٔژ رگہٕ ژھٮ۪ننہِ؟ اکھ غذا رگ، اور بیٚیہِ شاہنٲلۍ، بیٚیہِ یِم خوٗنہٕ رگ زٕ چھِ آسان أمِس أنٛدۍ پٔکۍ، یِم ژۄشوَے گژھن ژھٮ۪ننہِ، یہِ چھُ افضل تہٕ بہتر یِتھَے پٲٹھۍ ذبح کرُن۔ اگر نہٕ وۄنۍ ژور ژھٮ۪نن کینٛہہ، کم از کم گژھن ترٛےٚ رگ أمِس ژھٮ۪ننہِ۔ اگر ترٛےٚ ژھٮ۪ننہِ کینٛہہ، زٕے ژھٮ۪نہِ، یہِ جانور چھُنہٕ حلال کینٛہہ۔ نہ لگہِ أمۍ سُنٛد ماز کُنہِ اور نہ ووٚتھ یہِ قۄربان نکھٕ۔ کم از کم کٔژ رگ گژھن ژھٮ۪ننہِ؟ ترٛےٚ رگ گژھن کم از کم ژھٮ۪ننہِ۔ تہٕ ژۄشوَے رگ گٔے بہتر۔ ذبح کرن وول کُس گژھِ آسُن؟ مُسلمان گژھِ آسُن یا اہل کتاب گژھِ آسُن؟ اہل کتاب چھِی نہٕ، تَتھ سۭتۍ چھَنہٕ مےٚ بحث کرٕنۍ کینٛہہ، مگر مُسلمان تہِ گژھِ صحیح العقیدہ آسُن۔ اَسہِ چھُنہٕ زیادٕ یہِ صحیح معلوٗم کینٛہہ، أسۍ چھِنہٕ تَتھ علاقَس منٛز روزان کینٛہہ، ییٚتہِ یِم زیادٕ فتنہٕ چھِ، قادیانیَن ہُنٛد فتنہٕ چھُ۔ اگر کانٛہہ قادیانی ذبح کرِ، تٔمۍ سُنٛد ذبح ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ صحیح، سُہ چھُ مُردار سُہ جانور۔ یا یِتھَے پٲٹھۍ شیعہ کرِ ذبح، تٔمۍ سُنٛد جانور چھُ مُردار، سُہ جانور نہ قۄربان نکھٕ اور نہ ہٮ۪کو تٔمۍ سُنٛد ماز استعمال کٔرِتھ۔ بیٚیہِ تہِ چھِ کینٛہہ فتنہٕ آمٕتۍ کٔشیٖرِ منٛز، تہٕ الحمدللہ سٲنۍ گامہٕ وٲلۍ چھِ اَمہِ نِش محفوٗظٕے، تہٕ مےٚ چھِنہٕ تِم دۄہراوٕنۍ کینٛہہ، تاکہِ بہرحال تُہُنٛد ذہن چھُ صاف شُد، اس لیے گژھن نہٕ تُہنٛدٮ۪ن ذہنن منٛز یِم چیٖز دٲخل گژھٕنۍ کینٛہہ۔ کینٛہہ فرقہٕ چھِ یِم بالکل دائرۂ اسلام نِش خارج گٔمٕتۍ چھِ، بالکل اسلامس سۭتۍ نہٕ تِمن کانٛہہ وابستگی کینٛہہ۔ اگر تمہِ فرقُک کانٛہہ مانن وول أمِس جانورس ذبح کرِ، یہِ جانور بالکل مُردار، نہ وَسہِ قۄربٲنی نکھٕ اور نہ چھُ أمۍ سُنٛد ماز استعمال کرنس اجازت۔ اس لیے گژھِ مُسلمان آسُن، صحیح العقیدہ گژھِ آسُن۔ اور تمہِ بعد یُس یہِ مُسلمان چھُ، یہِ گژھِ زانُن ذبح کرُن۔ یہِ نہٕ کینٛہہ کہِ کانٛہہ اَنون انٲڑۍ تہٕ کرِ ذبح، گردنہِ بجایہِ نِیَس کَن ژٔٹِتھ، صحیح گژھِ سُہ ذبح کرُن زانُن۔ اور امہِ بعد یُتھُے ذبح لاگہِ کرُن، بسم اللہ اللہ اکبر پرُن چھُ تٔمِس لازمن۔ کمہِ ذٔریعہٕ گژھِ ذبح کرُن؟ تمہِ ساتہٕ ذبح کرنہٕ وِزِ تٔمِس تکبیٖر پرُن، بسم اللہ اللہ اکبر پرُن، یہِ چھُ شرط، یہِ چھُ لٲزم أمِس صاحبس یُس یہِ ذبح کرِ۔ اگر زٲنِتھ مٲنِتھ یہِ تکبیٖر ترٛایہِ، بسم اللہ اللہ اکبر جانورس پٮ۪ٹھ پرِ نہٕ ذبح وِزِ کینٛہہ، زٲنِتھ مٲنِتھ ترٛووُن، نہ گٔے قۄربٲنی ادا اور نہ لگہِ یہِ جانور کُنہِ، یہِ چھُ مُردار جانور۔ اس لیے کہ قرآن پاکس منٛز چھُ، ییٚمہِ ساتہٕ انسان جانورس ذبح کرِ، تمہِ ساتہٕ چھُ تٔمِس خۄداے سُنٛد ناو ہیوٚن، یعنی تکبیٖر پرُن، یہِ چھُ لٲزمن، یہِ چھُ شرط أمِس خٲطرٕ۔ تمہِ بعد یُتھُے یہِ ذبح کوٚرُن اور بیٚیہِ چھِ أسۍ دُعا پران۔ اکھ چھِ أسۍ ونان نیت پرٕنۍ، تتھ چھِنہٕ نیت پرٕنۍ ونان کینٛہہ، سُہ چھُ دُعا اکھ آسان، یُس صاحب قۄربان انہِ یا یُس قۄربان کرِ پننہِ طرفہٕ یا بیٚیہِ کٲنٛسہِ ہٕنٛدِ طرفہٕ، تٔمِس چھِ نیت کرٕنۍ دِلس منٛز یا زبٲنۍ پٮ۪ٹھ تہِ ونہِ تہٕ بہتر چھُ۔ یُس امہِ ساتہٕ ذبح کرنہٕ وِزِ أسۍ سُہ پران چھِ، تتھ چھِنہٕ نیت ونان کینٛہہ، سُہ چھُ دُعا آسان۔ تتھ چھُ دُعایہِ توجہ یِوان وننہٕ، انی وجہت وجہی للذی فطر السماوات، چھِنہ پران جانورس نِش۔ سُہ چھُ سُنت، سُہ چھُنہٕ دُعا نیت کینٛہہ، سُہ چھُ دُعا۔ سُہ پرُن چھُ سُنت، پرنہٕ گژھِ یُن، مگر کِرایس پٮ۪ٹھ گژھِ نہٕ کانٛہہ اَنُن کینٛہہ۔ مےٚ نہ حظ چھُم تگان پرُن، یہِ چھُ افسوس مُسلمانن کہِ تِمن چھُنہٕ دُعا تگان پرُن۔ گرن منٛز گژھن سٲری آسٕنۍ یہِ دُعا زانن وٲلۍ، کم سے کم یاد نَے آسٮ۪کھ تہٕ کِتابہِ پٮ۪ٹھٕے پٔرِن، مگر پننُے فرد گژھِ آسُن۔ کِرایس پٮ۪ٹھ چھُنہٕ اَنُن کینٛہہ۔ اگر نہٕ کانٛہہ چھُ میسر، ضروٗری چھُنہٕ سُہ دُعا پرُن کینٛہہ، ضروٗری چھِ نیت کرٕنۍ، سُہ چھِ دِلس منٛز کرٕنۍ، سُہ ہٮ۪کو کٲشِر پٲٹھۍ کٔرِتھ۔ اور بیٚیہِ چھُ ذبح کرن وٲلِس ضروٗری اللہ اکبر پرُن، یعنی بسم اللہ۔ بس، ہُہ چھُنہٕ ضروٗری کینٛہہ، سُہ چھُ سُنت۔ پرِ انسان تہٕ ثواب میلن، نَے پرِ تہٕ گۄناہ گار گوٚو نہٕ کینٛہہ اور قۄربانس منٛز کانٛہہ کمی پیشی گٔے نہٕ کینٛہہ۔ امہِ بعد ییٚلہِ ذبح کوٚرُن، پتہٕ چھُ أمِس یہِ جانور یَلہٕ ترٛاوُن۔ یَلہٕ معنی، أمِس چھَنہٕ وۄنۍ چھیڑ خانی کَرٕنۍ کینٛہہ۔ عامتاً چھِ یِوان وٕچھنہٕ، یِم ذبح کَرَن وٲلۍ چھِ، تِم چھِ آسان ترُکھا ترُکھا دِوان پَتہٕ۔ چھِنہ دِوان؟ جلدی شہلاوان۔ حالانکہ یہِ چھُنہٕ صحیح کینٛہہ۔ رَگہٕ ژور ژَچہِ اور پَتہٕ ترٛوو یہِ جانور یَلہٕ۔ ییٖتِس کالَس پوٗرٕ خوٗن أمِس نیرِ۔ اَصٕل پٲٹھۍ ییٚلہِ یہِ شہلیو، اَدٕ چھَس گردن جُدا کَرٕنۍ اور اَدٕ چھِ أمِس بَستہِ والٕنۍ تہٕ اَدٕ چھُ یہِ جانور شیرُن۔ نَتہٕ چھُنہٕ شریعت اِجازت دِوان کینٛہہ۔ وُنہِ آسہِ شہلنٕے تہٕ أسۍ دِموس ترُکھا ترُکھا، بالکل چھُنہٕ شریعت اِجازت دِوان کینٛہہ۔ بلکہِ حضرت رسول اکرم صلی اللہ علیہ وسلم چھُنہٕ اِجازت دِوان کینٛہہ کہِ جانورس برونٛہہ کنہِ چھُرِ تیز کرنس یا جانور لِٹاونہٕ بعد چھُری تیز کرنس۔ جانور لِٹو، فوراً نیوٗ ذبح کٔرِتھ، رگہٕ ژھیٚنِس، پتہٕ ترٛوو یَلہٕ۔ تیٖتِس کالس کٔرٕس نہٕ چھیڑ خانی کینٛہہ، یوٚتامَتھ نہٕ سُہ پوٗرٕ پٲٹھۍ شیہلہِ۔ ییٚلہِ شیہلیو جانور، اَمہِ بعد چھُ سُہ پتہٕ شیرُن، اَمہِ بعد ژَٹوس گردن۔ وۄنۍ حظ چھُ کُنہِ ساتہٕ گردنٕے گژھان جُدا، چھِ یِم بِچٲرۍ انٹرین حضرات وَسان ذبح کرنہِ، کُنہِ ساتہٕ چھِ یِم رگو بدلہٕ گردنٕے نِوان ژٔٹِتھ۔ اگر کُنہِ ساتہٕ یہِ معاملہٕ آو پیش کہِ جانورس ژھیٚنۍ سٲرٕے گردن تہٕ جانور چھُ حلالٕے۔ البتہ اگرچہِ یہِ ذبح بہتر اوس نہٕ کینٛہہ، یُتھ ذبح چھُ مکروہ، مگر قۄربٲنی تہِ گٔے ادا اور جانور سُنٛد ماز تہِ ہٮ۪کو استعمال کٔرِتھ۔ وۄنۍ چھُ سوال کہِ کٔژ شریٖک ہٮ۪کو أسۍ قۄربانس منٛز شریٖک گٔژھِتھ، جانورس منٛز شریٖک گٔژھِتھ؟ یِم بٔڑۍ جانور چھِ، موٗش موشہٕ کوٚٹ، گاو داند، اوٗنٹ تہٕ اوٗنٹنی، یِمن منٛز ہیٚکن ستھ افراد شریٖک گٔژھِتھ۔ کٔژ؟ ستھ افراد۔ اور یِم باقٕے ہُم ترٛےٚ قٕسمٕکۍ جانور چھِ، گٔب، کٹھ، ژھاوٕج تہٕ ژھاوُل اور بیٚیہِ دُمبا، یِمن منٛز ہیٚکہِ اَکوے افراد شریٖک گٔژھِتھ، یعنی أکۍ سٕنٛدِ طرفہٕ گژھِ ادا۔ بیٚیہِ چھُ بیٛاکھ تہِ مسلہٕ دَپان، نہ حظ، اکھ جانور وسہِ اَکہِ گرٕ سٕنٛدِ طرفہٕ نکھٕ، اکھ جانور وسہِ اَکہِ گرٕ طرفہٕ نکھٕ، تیٚلہِ پٔرِن خاندارٕے یوت نٮ۪ماز گرِ، باقین کتھ چھِ پرٕنۍ؟ اگر خاندارن پٔر نٮ۪ماز، باقین گٔیا ادا سۄ؟ کِنہٕ سارنٕے چھِ پرٕنۍ؟ تُہۍ دِیِو جواب مےٚ۔ سارنٕے چھا پرٕنۍ کِنہٕ أکسٕے چھِ پرٕنۍ؟ کِنہٕ اورٕ چھُ یِوان مول دَپان چھُکھ، "کٔرِو، کٔرِو لگے آرام، بہٕ آوُس فجر نٮ۪ماز پٔرِتھ تہٕ خۄفتن نٮ۪ماز پٔرِتھ، وۄنۍ کَتھ چھو پرنی تۄہہِ؟" تُہٕنٛدۍ مٲلے پٔر، مےٚ روزٕ تہِ تھایہِ بیٹا، ژٕ کَتھ تھایَکھ بیٹی، ژٕ کَتھ تھایَکھ گرٕ واجہِ، ژٕ کَتھ تھایَکھ؟ تُہٕنٛدۍ گرٕ وٲلے تھٲے روزٕ، وۄنۍ گٔے سارنٕے طرفہٕ ادا۔ نہ، نٮ۪ماز چھِ پرٕنۍ سارنٕے، گرٕ واجنہِ تہِ پرٕنۍ، اولادن تہِ پرٕنۍ، مٲلِس ماجہِ تہِ پرٕنۍ، سارنٕے، سٲرسٕے گرس چھِ نٮ۪ماز پرٕنۍ۔ اگر خاندار پرِ، سارنٕے ہٕنٛدِ طرفہٕ گٔے نہٕ ادا۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ روزٕ کٔژن تھاونہِ؟ یِمن یِمن روزٕ فرض گژھن، سارنٕے تھاوٕنۍ روزٕ۔ زکوٰۃ کٔژن دِنۍ؟ یِمن یِمن فرض گژھن، سارنٕے دِنۍ کِنہٕ أکسٕے چھِ دِنۍ؟ سارنٕے چھِ دِنۍ۔ یِمن تہِ زکوٰۃ فرض گژھن، سارنٕے دِنۍ۔ نہ حظ، تیٚلہِ کیٛاہ چھُ دَپان، أکسٕے اگر کرِ تہٕ سارنٕے وتھِ نکھٕ؟ نہ، سارنٕے وتھِ نہٕ نکھٕ کینٛہہ۔ یِتھ پٲٹھۍ ہُم اعمال أکۍ سٕنٛدِ ادا کرنہٕ سۭتۍ سارنٕے نکھٕ وتھِ نہٕ کینٛہہ، یِتھے پٲٹھۍ قۄربٲنی ادا اکھ کرنہٕ سۭتۍ ووٚتھ نہٕ سارنٕے، سٲرسٕے گرس نکھٕ کینٛہہ۔ یِمن افرادن قۄربٲنی کھسان چھِ، یِمن نصابس برابر مال چھُ، سارنٕے چھِ لٲزمن قۄربٲنی کرٕنۍ۔ یہِ کتہِ چھُ حدیث پاکس منٛز؟ اکھ کٔر مےٚ عقلی دلیل پیش، نقلی دلیل بوٗزِو، یعنی حدیث بوٗزِو۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، "من کان لہ سعة"، ییٚمِس میٲنِس اُمتیَس تہِ گُنجٲیش آسہِ، ییٚمِس فردس تہِ گُنجٲیش چھِ، یعنی ییٚمِس تہِ نصابس برابر مال چھُ، ییٚمِس تہِ قۄربٲنی واجب گژھان، یہِ چھُ من عام، یہِ چھُ عمومیتُک فٲیدٕ دِوان۔ "فلم یضح"، پتہٕ سُہ میون اُمتی، سُہ صاحب نصاب قۄربان کرِ نہٕ کینٛہہ، "فلا یقربن مصلانا"، سٲنِس عیدگاہس یِنس چھُس نہٕ قریب تہِ اجازت کینٛہہ۔ قریب تہِ چھُس نہٕ عیدگاہس یِنس اجازت کینٛہہ۔ دھمکی کٔمِس فردس؟ گرٕکِس خاندارس؟ نہ، تُہۍ دِیِو جواب مےٚ۔ تٔمِس صاحبس، ییٚمِس قۄربٲنی واجب گژھان، پتہٕ کرِ نہٕ کینٛہہ۔ اتہِ آو نہٕ وننہٕ کینٛہہ گریُک خاندار کرِ۔ گریُک خاندارس چھُنہٕ کرٕنۍ کینٛہہ۔ اگر تٔمِس کھسان چھُ، سُہ کرِ، اگر تٔمِس اولادس کھسان، سُہ تہِ کرِ۔ ییٖتیٛاہن افرادن تہِ گرس منٛز قۄربٲنی کھسان، سارنٕے چھِ کران۔ وۄنۍ کٔمِس چھِ کھسان، یہِ چھُ اکھ مسلہٕ۔ ییٚمِس نصابس برابر، قۄربٲنی نصابس برابر مال چھُ، تٔمِس چھِ قۄربٲنی کرٕنۍ۔ نہ حظ، یہِ کیٛاہ گوٚو نصابی قۄربٲنی؟ نصابی قۄربٲنی گوٚو سۄن، چٲنٛدۍ، نقد مال، مالِ تجارت اور بیٚیہِ زٲیِد سامان۔ یہِ گوٚو قۄربٲنی ہُنٛد نصاب۔ سۄن چھُ کٲنٛسہِ، یا چٲنٛدۍ چھِ، یا سۄن تہٕ چٲنٛدۍ تہِ چھُ، بیٚیہِ چھُ نقد پونٛسہٕ کینٛہہ، بینکس منٛز چھا، چندس منٛز چھا، ٹرنکس منٛز چھا، کتہِ چھا، اور بیٚیہِ چھُس تجارتُک مال۔ اکھ گوٚو آلۂ تجارت، بیٛاکھ گوٚو سامانِ تجارت۔ دُکانس منٛز چھُس مال، تہٕ یہِ چھُس نصابس منٛز شٲمِل کرُن۔ اتھ چھُ وٕچھُن، یہِ کوٗتاہ چھُ مےٚ یہِ مال۔ اور بیٚیہِ چھُس کینٛہہ زٲیِد سامان گرِ، یُس نہٕ کُنی لگان۔ مثلاً، آز چھِ تِم نٔٹۍ آسان، سموار آسان، تِم چھِنہٕ کُنی لگان، سُہ چھُ زٲیِد چیٖز۔ تتھ چھُ ریٹ کرٕنۍ اور پتہٕ چھُ سُہ نصابِ قۄربٲنی منٛز شٲمِل کرُن۔ اگر تمام امہِ مالٕچ مجموعی قۭمتھ آسہِ، یُس مےٚ عرض کوٚر، سۄن چھُ تھوڑا، چٲنٛدۍ چھِ تھوڑا، نقد پونٛسہٕ چھُ تھوڑا، زٲیِد سامان چھُ تھوڑا، مالِ تجارت چھُ، اگر امہِ تمام مالٕچ مالیت واتان چھِ 612 گرامن چانہِ بقدر، روٗدا یاد، 612 گرامن چانہِ بقدر اگر امہِ سامانٕچ مالیت واتان چھِ، یِم پانٛژھ چیٖز مےٚ عرض کٔرۍ، تیٚلہِ چھُ تٔمِس فردس، ییٚمۍ سُنٛد یوٗتاہ مال چھُ، تٔمِس صاحبس چھِ تیٚلہِ قۄربٲنی کرٕنۍ لٲزمن، ضروٗری چھس۔ "فصل لربک وانحر"، لٲزمن، اتھ منٛز چھُ امرُک صیغہٕ گوٚمُت، وانحر چھُ امرُک صیغہٕ۔ معلوم سپدیو، قۄربٲنی کرٕنۍ چھِ واجب۔ کٔمِس؟ ییٚمِس یوٗتاہ مال آسہِ، ییٚمِس پنٕنۍ ملکیت آسہِ تیٖژاہ، سُہ ہیٚکہِ 612 گرام چٲنٛدۍ مٔلۍ ہٮ۪تھ، یا تیوٗتاہ مال چھُ تٔمِس نِش۔ گرس منٛز أکِس چھُ تہٕ أکِس چھُ قۄربان کھسان، دۄن چھُ یوٗتاہ مال تہٕ دۄن چھُ قۄربان کھسان، ترٛٮ۪ن چھُ یوٗتاہ مال تہٕ ترٛٮ۪ن چھُ قۄربان کھسان۔ سمجھ آو تۄہہِ؟ أکۍ سٕنٛدِ سۭتۍ گژھِ نہٕ ادا کینٛہہ۔ خاندار، اگر کُنہِ ساتہٕ اولاد چھُ مالدار، والد صٲب چھُنہٕ مالدار کینٛہہ، اولادس گژھِ قۄربٲنی لٲزِم، والد صٲبس چھنہٕ لٲزِم کینٛہہ۔ سمجھ چھا؟ یعنی ییٚمِس تہِ یوٗتاہ مال چھُ، تٔمِس چھِ قۄربٲنی کرٕنۍ لٲزِم۔ بجے کٔژ؟ 7:30 بجے، برابر۔ یِم حضرات اگر جلدی یِن، یِم اَسہِ دوٗر دوٗر چھِ بِہِتھ، شاید ٹایم ووت۔ بہرحال، یِم چھِ تِم مسٲیِل یِم اہم تہٕ ضروٗری چھِ۔ امہِ مزید پتہٕ قۄربٲنی ہُنٛد ماز تقسیٖم کرُن۔ قۄربٲنی ہُنٛد ماز تقسیٖم کرُن چھُ مستحب، ضروٗری چھُنہٕ کینٛہہ، شریعتن چھُنہٕ فرض کوٚرمُت۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ قۄربٲنی ہُنٛد ماز تقسیٖم کرُن چھُ مستحب عمل، وٲجِب تہٕ فرض چھُنہٕ کینٛہہ۔ کٲنٛسہِ انسانس آسہِ پُجت رشتہٕ دارن تام واتنس تہٕ نی، نَے آسٮ۪س تہٕ ہمساین بٲگرٲیِن۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ رشتہٕ دارس گژھِ ماز واتُن، فرض چھُنہٕ کینٛہہ۔ اور اگر کٲنٛسہِ آسہِ، سُہ کرِ ترٛےٚ حصہٕ اتھ قۄربٲنی، اکھ پانس، بیٛاکھ غریٖبن، بیٛاکھ رشتہٕ دارن تہٕ ہمساین۔ اکثر چھِ غریٖب مٔشِتھ گژھان، غریٖبن چھِنہٕ بِچارٮ۪ن دِوان کینٛہہ۔ ییٚلہِ زیادَے زیادَے دِنکھ تہٕ تیٚلہِ چھِکھ بِچارٮ۪ن دُمبہٕ رژھا دِوان، یا دِنکھ گوٚدوٗد پیوٗنٛتاہ، رٔٹِو سا۔ تِم چھِ تھاوان ورنڈاہَس پٮ۪ٹھ لٲگِتھ، نِیِو سا اکھ نمبر تہٕ زٕ نمبر تُہۍ۔ حالانکہ غریٖبَس چھُ اکھ مستقل حصہٕ، اگرچہِ فرض چھُنہٕ کینٛہہ، مگر شریعتن چھُ اکھ حصہٕ تٔمِس تھوٚومُت۔ اس لیے گژھِ غریٖبَن ہُنٛد خیال تہِ تھاوُن، تٔمِس گژھِ نہٕ سُہ معموٗلی گوٚدوٗد پیوٗنٛتاہ دیُن کینٛہہ، تٔمِس تہِ گژھِ ٹھیٖک ٹھاک پٲٹھۍ پَنُن حصہٕ واتناوُن۔ تہٕ رشتہٕ دارَن ہمساین چھُ اکھ حصہٕ، مگر تیوٗت نیوٗ تِمن نموٗنہٕ نہٕ کینٛہہ کہِ کاک صٲبن سوٗز تہٕ انکل جی ین سوٗز، نموٗنہٕ یوت گژھِ نہٕ واتُن کینٛہہ، ناٹہِ پھوٚل گژھِ واتُن۔ فقہا چھِ لیکھان کہِ کم سے کم تیوٗت ناٹہِ پھوٚلا سوٗز، أمِس گرٕ وٲلِس گژھِ اَکہِ کالٕچ حاجت پوٗرٕ گژھٕنۍ۔ سمجھ چھا یِوان؟ اَکہِ کالٕچ حاجت گژھٮ۪س، ییٚلہِ نیوٗس تٔمِس لوٚگ نہٕ کُنی تہٕ یہِ کیٛاہ بٲگراونُے گوٚو؟ کم سے کم گژھِ أمِس گرٕ وٲلِس اَکہِ کالٕچ حاجت پوٗرٕ گژھٕنۍ۔ تیوٗت 10نٕے گرن پوٗشِن، 15نٕے پوٗشِن، یہِ چھُنہٕ ضروٗری کینٛہہ کہِ سٲرسٕے محلس بٲگراوو۔ اور بیٚیہِ یِمن نہٕ قۄربٲنی کرنس استطاعت چھِ کینٛہہ، تِم گژھن خصوٗصیات تھاوٕنۍ۔ یِمو کوٚر، تِمن چھُ اکھ حصہٕ آسان گرِ، تہٕ یِمو نہٕ کٔرٕے، تِمن چھُ یی نہٕ۔ امیُک معنی گوٚو، تِمن چھنہٕ استطاعت کینٛہہ۔ مُسلمان چھُنہٕ حیٖلہٕ بہانہٕ کران کینٛہہ۔ اگر استطاعت آسہِ ہے، تِم کرِہن۔ ہاں، افسوٗس تِمن، یِمن استطاعت ٲس، تمہِ باوجوٗد کٔرٕکھ نہٕ کینٛہہ۔ تِمن چھُ افسوٗسٕے، تِمن پٮ۪ٹھ چھُ تُپھ، تِمن افرادن پٮ۪ٹھ، یِمن قۄربٲنی ٲس کھسان، پتہٕ کوٚرُکھ نہٕ قۄربان کینٛہہ، پنُن جہنم نیوٗکھ تیار کٔرِتھ، یہِ مال کوٚرُکھ پانس خٲطرٕ وبال تیار۔ تِمن پزِ قۄربٲنی کرٕنۍ، بلکہِ مالدار حضرات یِم چھِ، تِم کرن اکہِ بجایہِ 10 قۄربٲنی۔ سٲنِس نبیَس، تِمن اوس مزاج، تِم ٲسۍ 100-100 قۄربٲنی فرماوان۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ چھِ 100 اوٗنٹ پننہِ طرفہٕ قۄربان کران۔ اور تمہِ برونٛٹھ، ییٚمہِ ؤری حج فرض گوٚو، تمہِ برونٛٹھ چھِ حضرت ابابکر صدیقس پننہِ طرفہٕ 100 ژھاوجہِ دِوان اور پننہِ طرفہٕ قۄربان کرناوان۔ کٔژ؟ أسۍ چھِنہٕ اکھ کرنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِ حیٖلہٕ بہانہٕ تلاش کران۔ اس لیے گژھِ نہٕ مُسلمان حیٖلہٕ بہانہٕ تلاش کرُن کینٛہہ۔ مُسلمان گژھِ خۄش دِلی سان قۄربان کرُن۔ یِم چیٖز لگن قیامتٕکۍ دۄہ بکار۔ اس لیے سٲری کرو ارادٕ، یِمن حضراتن قۄربٲنی کھسان چھِ، تِم کرن لٲزمن قۄربٲنی۔ اگر وُنہِ تٔمِس ارادٕ چھُنہٕ کینٛہہ، یورٕ گٔژھِتھ بناوِ تِم ارادٕ، ترٛٮ۪ن دۄہن تہِ ہٮ۪کو قۄربٲنی کٔرِتھ، ژوٗرِمہِ دۄہ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ نہ حظ مولوی صٲب، ژورن دۄہن تکبیٖر أسۍ پران چھِ، اَسے راتھٕے لٔگۍ تکبیٖر پرٕنۍ تہِ۔ کر لٔگۍ پرٕنۍ؟ کِنہٕ أزکہِ پٮ۪ٹھ لٔگۍ پرٕنۍ؟ راتھ فجرٕ بعد لٔگۍ تکبیٖر پرٕنۍ اَسہِ، تہٕ راتھٕے کیٛازِ لٔج نہٕ قۄربٲنی کرٕنۍ؟ معلوم سپدے، یہِ چھُنہٕ کانٛہہ دٔلیٖل کینٛہہ کہِ ژورن دۄہن چھُ تکبیٖر پران تہٕ ژورن دۄہن کرو قۄربٲنی۔ عرفٕکۍ دۄہہِ پٮ۪ٹھے کٔرۍزیو قۄربٲنی تیٚلہِ، تیٚلہِ راتھ پٮ۪ٹھے لاجے اَسہِ تکبیٖر پرٕنۍ۔ حضرت عبداللہ ابن عباس، حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز روایت چھِ، فرمووُکھ کہِ قۄربٲنی چھِ ترٛٮ۪ن دۄہن۔ کٔژَن دۄہن چھِ؟ ترٛٮ۪ن دۄہن چھِ۔ اور حدیث پاکس منٛز چھُ فرماوان نبی پاک علیہ الصلوۃ والسلام ابتداہس منٛز، ترٛٮ۪ن دۄہن تھٲیزیو قۄربٲنی ہُنٛد ماز۔ ابتداہس منٛز فرمووُکھ۔ یہِ حدیث چھُ دلالت کران کہِ قۄربٲنی کٔژَن دۄہن کرٕنۍ؟ ترٛیٚیمہِ دۄہ گوٚو آفتاب غروب، تَمہِ بعد مۄکلے قۄربٲنی۔ اگر کٲنٛسہِ صاحبس قۄربٲنی کھسان ٲس، تٔمِس چھُنہٕ وۄنۍ قۄربٲنی کرٕنۍ کینٛہہ، تٔمِس چھُ تٔمِس قۄربٲنی ہُنٛد صدقہٕ کرُن پونٛسہٕ غرباہن منٛز۔ سُہ پونٛسہٕ چھُس تقسیٖم کرُن۔ ژوٗرمہِ دۄہ ہیٚکہِ نہٕ کٕہٕنۍ فرد قۄربٲنی کٔرِتھ۔ یُس کرِ، بس جانور کوٚرُن ذبح، قۄربٲنی گٔیَس نہٕ ادا۔ اصل پٲٹھۍ سمجھِو یہِ مسلہٕ۔ یِم حضرات ونان ژورن دۄہن چھِ تکبیٖر پران، تتھ دیُت مےٚ جواب، أسۍ پٔرۍ نہٕ ژورنٕے دۄہن تکبیٖر کینٛہہ، أسۍ پٔرۍ پانٛژن دۄہن تکبیٖر۔ کٔژن دۄہن پٔرۍ؟ اَسہِ پٔرۍ عرفہٕ پٮ۪ٹھے تکبیٖر، تیٚلہِ چھُ عرفہٕ پٮ۪ٹھے قۄربٲنی کرٕنۍ۔ اس لیے کوٚر مےٚ عرض کہِ حضرت عبداللہ ابن عباس، حضرت علی رضی اللہ تعالیٰ عنہ، تِم فرمان قۄربٲنی چھِ کٔژن دۄہن؟ ترٛٮ۪ن دۄہن چھِ قۄربٲنی۔ یِم چھِ جلیل القدر صحابہ۔ خۄد فرمو رسول پاک علیہ الصلوۃ والسلامو، ترٛیٚیمہِ دۄہہِ بعد تھٲیزیو نہٕ ماز کینٛہہ۔ یہِ اوس ابتداہس منٛز یہِ حُکم۔ پتہٕ ییٚلہِ مُسلمانن فراوانی میلے، ییٚلہِ مُسلمانن اللہ تعالیٰ مال و دولت عطا کوٚر، پتہٕ فرمووُکھ، خۄش چھُو ییٖتِس ٹایمس تھٲیِو تیٖتِس ٹایمس۔ مگر یہِ چھُ ترٛٮ۪ن دۄہن فرمووُکھ، یہِ چھُ یتھ کتھِ پٮ۪ٹھ دلالت کران، یتھ کتھِ کُن اشارٕ کران کہِ قۄربٲنی چھِ گژھان کٔژن دۄہن؟ 3 دۄہن۔ اس لیے کرو نہٕ ژوٗرمہِ دۄہ قۄربٲنی کینٛہہ۔ افضل تہٕ بہتر قۄربٲنی گٔے گۄڈٕنِکی دۄہ۔ ثواب میلہِ زیادٕ گۄڈٕنِکی دۄہ، دوٚیمہِ دۄہ میلہِ تَمہِ کھۄتہٕ کم اور ترٛیٚیمہِ دۄہ میلہِ تَمہِ کھۄتہٕ۔ اس لیے چھِ پہل کرٕنۍ، ییٚلہِ وۄنۍ قۄربان کرٕے، تیٚلہِ کٔژمہِ دۄہ کر؟ گۄڈٕنِکی دۄہ کر، تاکہِ ثواب گژھٮ۪م زیادَے پہم میلُن۔ تہٕ پُج حضرات ہیٚکن یِتھ، تِمن ہٮ۪کو اُجرت تہِ دِتھ، مگر ماز نہٕ کینٛہہ، تِمن چھُ پونٛسہٕ دیُن۔ ماز ہٮ۪کو نہٕ تِمن بطورِ اُجرت دِتھ کینٛہہ۔ اگر ماز دِتُکھ اُجرتن، سمجھ آو، پونٛسو بدلہٕ ماز دِتُکھ، یوٗتاہ ماز تٔمِس دیُت، سُہ چھُ وٕچھُن تَمیُک قۭمَتھ کوٗتاہ چھُ، سُہ چھُ لٲزمن غریٖبن منٛز سُہ تقسیٖم کرُن سُہ پونٛسہٕ۔ کھال لگہِ نہٕ مسجدن کینٛہہ۔ ہاں، اگر مسجد خٲطرٕ استعمال کرو بطورِ ٹاٹھ، تیٚلہِ ہیٚکہِ مسجد سۄ کھال لٔگِتھ۔ اگر کانٛہہ مسجد خٲطرٕ کھال جمع کرِ پتہٕ کٕنہِ، کینٛہہ لگہِ نہٕ، سۄ لگہِ غریٖبن، یا پانہٕ ہٮ۪کو استعمال کٔرِتھ، یا کانٛہہ أمیٖر ہیٚکہِ استعمال کٔرِتھ، کٕنِتھ ہیٚکٮ۪س نہٕ کٕہٕنۍ سوائے غریٖب۔ اس لیے چھِ یِم مسٲیِل یاد تھاوٕنۍ۔ اگر امہِ مزید تہِ کٲنٛسہِ صاحبس کانٛہہ مسلہٕ اوس تہٕ نمازِ بعد سمکھن تیٚلہِ، تِم کرن پنُن مسلہٕ بیان۔ تہٕ وٕنکیٚس سپدیو ژیر۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان اللہ۔